کیازِ یہِ چھُنہٕ یہِ ٹوٗر یُس أسۍ دۄدٕ پتھر ٹوٗر کران چھِ، یہِ چھُنہٕ یہِ ٹوٗر یُس أسۍ گُلمرگ یا باقٕے سیاحی مقامن پٮ۪ٹھ ٹوٗر کران چھِ۔ ہُتھ تہٕ یتھ چھِ فرق، ہُتھ پیوٚو ناو پکنک، یتھ پیوٚو ناو سفرِ محمود۔ یتھ پیوٚو ناو، یتھ گوٚژھُکھ ژٕ أکِس أکِس قدمس پٮ۪ٹھ وٕچھُن، خبر مےٚ چھِنہٕ تِم چشمہٕ، مگر وُنہِ تہِ چھِ تِمن وتن پٮ۪ٹھ پننِس اُمتس وٕچھان جناب محمد رسول اللہ۔ وُنہِ تہِ چھُ پننِس اُمتس وٕچھان، کائناتُک نبی کمہِ آیہِ چھُ میٲنۍ حاج صٲب، میانہِ اُمتٕکۍ حاج صٲب حج کرنہِ نیران۔ اور وُنہِ تہِ چھُ تِمن گلیَن منٛز پانہٕ تشریف تھٲوِتھ محمد رسول اللہ۔ تِکیازِ مسلم شریفٕچ روایت چھِ کتاب الایمانس اندر، میون نبی چھُ حجۃ الوداع کران۔ حجۃ الوداع کران کران چھِ پکان، تشریف چھِ نِوان، صحابہ چھِ سۭتۍ، 1.25 لچھ صحابی چھِ سۭتۍ۔ مسلمس چھِ روایت، 1.25 لچھ صحابی چھِ سۭتۍ۔ میون ہر سا أکِس جایہِ چھُ واتان، اتھ چھُ ونان میون نبی، میانیو صحابو، یتھ کیٛاہ ونان؟ صحابی کران عرض، یتھ حض ونان وادی ہرشا۔ میون نبی فرماوان، اسہِ برونٛہہ برونٛہہ چھُ پکان موسیٰ علیہ السلام۔ میٲنِس نبی سٕنٛدِس دورس منٛز چھُ نبی وٕچھان کٔمِس؟ موسیٰ علیہ السلامس پٮ۪ٹھ، اوٗنٹنہِ پٮ۪ٹھ سوار۔ یہِ چھُ مسلمٕچ روایت۔ ییٚلہِ موسیٰ، ییٚمِس ساسہٕ بوٚدُے ؤری اوس گوٚمُت گُزریمتِس، دُنیا منٛز درٛامتِس، میون نبی چھُ وٕچھان حج کِس موقعس پٮ۪ٹھ حج کرنہِ آمُت کُس؟ موسیٰ علیہ السلام۔ آز حض چھُ وُنہِ نبی سُنٛدُے دور چلان۔ وُنہِ نہ مۄکلیو نہٕ نبی سُنٛد دور۔ یہِ حض چھُ ٲخری، ٲخری نبی حض چھُ محمد رسول اللہ۔ قیامت کِس صبحس تام تہٕ قیامت پتہٕ تہِ حض چھُ میٲنِس نبی سُنٛدُے دور۔ یِہوٚے گوٚو خاتم النبیین۔ ییٚلہِ موسیٰ علیہ السلام ہیوٚک یِتھ، انتقال کرنہٕ پتہٕ نبی سٕنٛدِس دورس منٛز بیٚیہِ نَیہِ دُبارٕ حج کرنہِ، کعبٕچ زیارت کرنہِ۔ وُنہِ چھُ نبی سُنٛدُے دور، سون نبی ہیٚکہِ نہٕ ٲسِتھ، سون نبی ہیٚکہِ نہٕ ٲسِتھ۔ یہِ چھُ الگ مسلہٕ، کانٛہہ ما کرِ ہا اعتراض، توے دِژمَس دلیل سۭتۍ، یِژھ چھِ کرور ہا دلیل اَسہِ نِش۔ بخاری مسلمس اندر کرور ہا دلیل اَسہِ نِش یِژھ۔ یہِ ؤنِم توے اکھ روایت۔ کانٛہہ ما کرِ ہا اعتراض، یہِ کیٛاہ ووٚن مولوی صٲبن؟ اُمتس چھُ وُنہِ تہِ وُچھان، کِتھ پٲٹھۍ چھُ حج کران اُمت، وُنہِ تہِ چھُ مُشاہدٕ کران محمد۔ یُتُے یوت نہٕ کینٛہہ، اکھ چھُ یہِ رۄب سُنٛد دستِ پاک کُس؟ حجرِ اسود، یتھ نا یہِ حٲج صٲب پنُن اتھٕ چھُ وعدٕ چھُ کران، أزکہِ بعد نہ حض کرٕ نہٕ کٲنٛسہِ پٮ۪ٹھ ظُلم، أزکہِ بعد نہ حض وۄتھِ نہٕ یہِ اتھٕ ظُلمہٕ خٲطرٕ کینٛہہ۔ مگر اگر اورٕ یِتھ بیٚیہِ تہِ أمۍ ظُلم کوٚر، أمۍ کیٛاہ کوٚر تیٚلہِ؟ اتھ چھِ فرمان صوفیاء کرام فرمان، أمۍ نہ چھُنہٕ حجرِ اسودس تتہِ اتھٕ دیُتمُت کینٛہہ، أمۍ نہ چھُنہٕ حجرِ اسودس بوسہٕ دیُتمُت کینٛہہ، أمۍ حض چھُ بدل کتھ تام کنہِ بوسہٕ دیُتمُت۔ چھُنہٕ حجرِ اسود تیٚلہِ اوسمُت تَمہِ ساتہٕ؟ أمِس چھُ دھوکہٕ لوٚگمُت۔ أمِس چھُ بدل کتھ تام کنہِ تیٚلہِ بوسہٕ دیُتمُت۔ ییٚمۍ واقعی حجرِ اسودس بوسہٕ دیُت، تلخ کلامی گٔے ختم، ظُلم گوٚو ختم، فتنہٕ فساد گٔے ختم، نوٗرٕے نوٗر چھُ بنان یِہوٚے سُہ۔ یہِ چھُ فرمانِ محمد رسول اللہ۔ کیازِ؟ فرمان، تۄہہِ چھا معلوم یُس یہِ حجرِ اسود ٲس، ییٚلہِ گۄڈٕنیُک ایام ٲس، یہِ ٲس دۄدٕ کھۄتہٕ تہِ زیادٕ سفید۔ یہِ ٲس دۄدٕ کھۄتہٕ تہِ زیادٕ سفید۔ مگر ٲخر زمان کٮ۪ن حٲج صٲبن ونہٕ بہٕ، ییٚلہِ تُہۍ توٚت چھِو گژھان، یہِ چھا سفید کِنہٕ سیاہ؟ کِژھ حض چھےٚ؟ سیاہ۔ یِہوٚے گوٚو سوال۔ أتھۍ فرماوان جواب محمد رسول اللہ صلی اللہ علیہ وسلم، فرماوان جواب چھُ اَتھ یی، یہِ کیٛازِ چھِ آز سیاہ؟ گۄڈٕنِکٮ۪ن ایامن منٛز ٲس یہِ سفید، دۄدٕ کھۄتہٕ تہِ زیادٕ سفید، آفتاب کھۄتہٕ تہِ ٲس زیادٕ چمکان، مگر آز کیٛازِ چھِ یہِ سیاہ؟ فرماوان، یِم یِم گۄناہ گار اَتھ بوسہٕ چھِ کران، یِم یِم گۄناہ گار گۄناہن ہٕنٛدۍ اَتھٕ اَتھ دِوان چھِ، وعدٕ چھِ کران، أزکہِ دُبارٕ کرو نہٕ وۄنۍ گۄناہ کینٛہہ۔ فرماوان، یہِ چھُ تِمن تِہنٛدۍ گۄناہ رٹان، ییٚمہِ سۭتۍ یہِ سیاہ چھِ گٔمٕژ، تِمن چھُ یہِ پنُن نوٗر بخشان۔ وۄنۍ یِمن حجرِ اسود پنُن نوٗر دِیہِ، یُس خۄدایَن نوٗر چھُس دیُتمُت۔ حجرِ اسودس چھُنہٕ پنُن نوٗر دیُتمُت، کٔمۍ چھُس نوٗر؟ خۄدایَن دوٚپمُت چھُنس، نیر بٲگراو۔ یُس یُس محبتہٕ سان یی، یُس یُس گۄناہ گارٕے اگر آسہِ، مگر پھُٹِتھ یی، گۄناہ گارٕے اگر آسہِ، مگر نٲدِم تہٕ پشیمان گٔژھِتھ یی، وعدٕ کری، مگر یہِ چھُ رۄب سُنٛد دستِ پاک، وعدٕ کری، سُہ گژھِ، تٔمۍ سُنٛد ظٲہِر تہِ گژھِ نوٗر بنُن، نوٗر، تٔمۍ سُنٛد بٲطِن تہِ گژھِ نوٗر۔ کیٛاہ کرِ تٔمِس کعبٕچ زیارت کرٕنۍ؟ ییٚمہِ کعبٕچ زیارت کرنہٕ سۭتۍ فرموو رسول کریٖمن صلی اللہ علیہ وسلمن، أمِس چھُ نارِ جہنمُک نار گژھان حرام۔ کیٛاہ کرِ تٔمِس ییٚمۍ نہٕ تورٕ یِتھ پتہٕ ظُلم کرُن ترٛوو مُسلمانن پٮ۪ٹھ کینٛہہ؟ یتھ کعبس فرموو اکہِ دۄہ پانہٕ کائناتٕکۍ نبیَن صلی اللہ علیہ وسلمن، ابو بکر صدیق کران بیان، فرمان، مےٚ ہسا وُچھ اکہِ دۄہ کعبہٕ غلافہِ اوس تھپھ کٔرِتھ محمد رسول اللہ۔ کعبہٕ غلافہِ اوس تھپھ کٔرِتھ کائناتُک نبی صلی اللہ علیہ وسلم۔ فرمانس، اے کعبہ، ترمذی چھِ روایت، صحیح روایت، اے کعبہ، خبردار، ژےٚ چھے خداین دِژمٕژ عظمت۔ اے کعبہ، خبردار، ژےٚ چھے خداین سٮ۪ٹھاہ تھوٚد مقام دیُتمُت، مگر یوٗتاہ أکِس مُسلمانس چھُ مقام، تیوٗتاہ مقام چھُے نہٕ کینٛہہ۔ یوٗتاہ أکِس مومِنس چھُ مقام، تیوٗتاہ مقام چھُے نہٕ کینٛہہ۔ تَلہ میانیو عزیٖزو، اگر بہٕ وۄنۍ حج کٔرِتھ آس، کعبٕچ کٔرٕم زیارت، مگر اگر تورٕ آس، بیٚیہِ لوگُم مُسلمان سُنٛد ہوٚٹ چیٖرُن، بیٚیہِ لوگُم مُسلمان آپسی ٹکراوٕنۍ، بیٚیہِ لوگُم مُسلمانس سۭتۍ دُشمنی کرٕنۍ، ییٚمِس مُسلمان سٕنٛز عظمت کعبہٕ کھۄتہٕ تہِ تھٔز ٲس۔ ییٚمِس مُسلمان سٕنٛز عظمت کعبہٕ کھۄتہٕ تہِ سٮ۪ٹھاہ تھٔز تہٕ بٔڑ ٲس۔ تَوَے میانیو عزیٖزو، ییٚلہِ گۄڈٕنیتھ زیارت کرنہٕ خٲطرٕ کھڑا گژھو، گۄڈٕ تھٲیزِ یہِ خیال، یہِ چھُنہٕ عام ٹوٗر کینٛہہ، یہِ چھُنہٕ عام سفر کینٛہہ۔ عام سفرس تہٕ یتھ سفرس چھِ آسمان تہٕ زٔمیٖن فرق۔ آسمان تہٕ زٔمیٖن فرق۔ تہٕ میانیو عزیٖزو، ہر کُنہِ عملہِ چھُ پنُن تٲثیٖر، ہر کُنہِ سفرس چھُ تٲثیٖر، اور یہِ چھُ سفرِ محموٗد، اتھ چھُ پنُن تٲثیٖر۔ اگر تیُتھ کال آسہِ گۄنہگار، گۄناہن منٛز پیومُت، غفلتس منٛز پیومُت، مگر وۄنۍ گژھِ نہٕ یہِ تمہِ آیہِ آسُن، وۄنۍ گژھِ أمِس سٲرٕے فرق یِنۍ۔ وۄنۍ گژھِ بالکل أمۍ سُنٛد ظٲہِر تہِ نوٗر آسُن بنیومُت، وۄنۍ گژھِ أمۍ سُنٛد باطن تہِ نوٗر آسُن بنیومُت۔ چوٗنٛکہِ ٹایم چھُ کم، ٹایم ووت اختتامس۔ یِم خطبہٕ روزن انشاءاللہ جٲری۔ امہِ پتن حج نہ کرنٕکۍ۔ کینٛہہ چھُنہٕ پرواے۔ یِم حج نہ کرن، یِم حجس قٲبِل چھِ، یِمن استطاعت ربن دِژ اور حج چھِنہٕ کران کینٛہہ، تِمن کوتاہ وعید چھِ آمٕتۍ قرآن و سنتس اندر، اتھ مُتعلق تہِ کرو بیان۔ اور بیٚیہِ حج کرن وٲلۍ، یِہنٛدۍ حج قبوٗل کٔرۍ ربن، تِمن کمن انعاماتن چھُ اللہ تعالیٰ امیدوار کران۔ انشاءاللہ الرحمن، یِم خطبہٕ روزن جٲری۔ اللہ تعالیٰ دِیِن ؤنِتھ بوٗزِتھ عمل کرنُک توفیق۔